الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين اشتبران الدروس المهمة يتندر يسيسي قرنك سبك سندر سورة مباركة سورة الزلزلة بتن سورة الناس استن اشعاز سورة مباركة سورة القارعة يوشنا سورة القارعة يسي سورة مباركة يت سورة مباركة سندر شو كح آيات مباركة اور یتھ سورہ مبارک سندر تہ اللہ تعالیٰ ہن قیامت ذکر کورمت قیامت اور امچ ہولنکی ہن کیا ذکر کورمت اور اللہ سبحانہ وتعالیٰ کران بیان بسم اللہ الرحمن الرحیم القارعہ القارعہ کیا مراد گو قارعہ کرع یکرع مراد گو کھٹ کھٹانا القارعہ مراد گو کھٹ کھٹاون وول ٹھیک جیسے اتھ کن درواز درواز یم ساتن اس تراوان یلس بند کران ات چھ شور گسان ٹھیک سُہ ٹاسرار یُس گژھان چھِ اَتھ کھٹ کھٹاوان یُس زَن چھِ یہِ سُہ کھٹ کھٹاوُن تَتھ چھِ أسۍ وَنان قارعہ ٹھیٖک اور قیامتَس یُس زَن مُختلِف ناو آیہِ وَننہٕ کُنہِ جایہِ آیہِ وَننہٕ اَصاخہ ٹھیٖک یعنی یُس زَن واریاہ زیادٕ شور آسہِ ییٚمہِ سۭتۍ اِنسان سٕنٛدۍ کَن ہٮ۪کَن پھٕٹِتھ یا کُنہِ جایہِ آو وَننہٕ الغاشیہ کہِ سُہ قیامت یُس زَن ڈانٛپان آسہِ ییٚمہِ دۄہ اَندِ اَندھیرا کَرِ سُہ اَنہِ گوٚٹ کَرِ سُہ سٲرسٕے یا تامت القبرا یا مُختلِف الحاقہ یِم مُختلِف ناو یِم زَن قیامتَس وَننہٕ آیہِ یِم آیہِ وَننہٕ اَمِکۍ صِفٲتی ناو یعنی قیامتہٕ دۄہ گژھن یِم یِم چیٖز تِمَن تِمَن چیٖزَن ہِنٛدِس ناوَس پٮ۪ٹھ آیہِ اَتھ وَننہٕ کیٚنٛہہ تِمَن تِمَن عملَن ہِنٛدِس چیٖز یا تِمَن تِمَن اٮ۪کشَن پٮ۪ٹھ آو اَتھ ناو تھاونہٕ یِتھَے کٔنۍ چھِ یِتھ کٔنۍ صورت زَلزَلہ پوٗرٕ اَسہِ تَتھ منٛز آو اَسہِ ذِکِر کہِ یِتھُے قیامَت گژھِ زَلزَلہ یِن واریاہ زیادٕ شدیٖد ٹھیٖک اور یِمَن ہٕنٛز واریاہ زیادٕ شِدت آسہِ تَتھ ناوَس پٮ۪ٹھ آو قیامتَس تھاونہٕ اَکھ ناو زَلزَلہ تہِ اور اَکھ مرحل چھُ سُہ ییٚمہِ ساتَن سٲلِم لوٗکھ مَرَن اَمہِ پَتَن چھِ بیٛاکھ مرحل ییٚلہِ سٲلِم لوٗکھ پَتہٕ دُبارٕ یِن زِنٛدٕ کَرنہٕ اور بیٚیہِ یہِ حِساب ہٮ۪نہٕ پَتہٕ اللہ تعالیٰ کَران بیان القارعہ سُہ کھٹ کھٹاوَن واجِن یعنی کھٹ کھٹاوَن واجِن یعنی القارعہ مُراد چھِ شِدت سان یُس زَنہٕ کھٹ کھٹاوان آسہِ یہِ چھُ مُراد قیامتہٕ کِس بارَس اَندَر مَل قارعہ تہِ سُہ قارعہ کیٛاہ چھُ یعنی تُہۍ کیٛاہ زٲنِو سُہ قارعہ کیٛاہ چھُ یا تۄہہِ کُس زانراوان چھُو سُہ قارعہ کیٛاہ چھُ یُس زَن مِثال یِمَے کُنہِ جایہِ آو وَننہٕ کہِ یہِ ہَسا آسہِ خاشعہ یعنی قیامت کہِ یُس زَن یا واقعہ یا مُختلِف یِم زَن دِلَن اِنسان سٕنٛدٮ۪ن سۭتۍ آواز گژھن ٹَکرٲیِتھ یا کُنہِ جایہِ آو قۄران سٕنٛدَر وَننہٕ کہِ وَ حُمِلَتِ الْأَرْضُ وَالْجِبَالُ فَدَكَّتَا دَكَّةً وَاحِدَةً یا تَمہِ دۄہ یِن زٔمیٖن تہٕ پہاڑ تِم یِن تُلنہٕ اور دۄنوَے پانہٕ ؤنۍ ٹَکراوَن یِم اَکے ساتہٕ ٹَکراوَن یِم دۄنوَے گژھان ٹَکراونہٕ سۭتۍ تہِ کیٛاہ گژھِ اَکھ شور اَکھ ٹھیٖک تہٕ وٕچھان چھِ ییٚمہِ ساتہٕ تہِ کولِجَن گژھان چھِ زٕ چیٖز مِلان چھِ پانہٕ ؤنۍ تَتہِ چھِ گژھان اَکھ کیٛاہ تَتہِ چھِ اَکھ ساوُنٛڈ اَکھ پرٛوڈوٗس گژھان چھُنا گژھان یِتھَے کٔنۍ ییٚمہِ ساتَن وۄنۍ دُنیا آفتاب اللہ تعالیٰ چھِ کَران بیان یِم پہاڑ یِن تُلنہٕ ٹھیٖک اور ییٚلہِ یِم پہاڑ یِن تُلنہٕ بیٚیہِ زٔمیٖن تہِ یی تُلنہٕ اَمہِ پَتَن یِم یِن ٹَکراونہٕ پانہٕ ؤنۍ گوٚو اَکھ شور اَکھ گژھِ سُہ القارعہ چھِ تَمہِ آیہِ اللہ سُبحانہ وتعالیٰ ہیوَنلی باڈیٖز گژھن ڈِسٹرٛاے یِتھ کٔنۍ اَسہِ پوٚر عزت سما اُن شکت ییٚلہِ آسمان پھَٹہِ ٹھیٖک وۄنۍ عیٖزَن نجوٗمُن قدر تیٚلہِ یِم زَن یِم تارک وغیرہ یِم سٲلِم چھِ چَمکٲوٕنۍ چیٖز یِم یِن یِنہٕ بے نوٗر کَرنہٕ ٹھیٖک یا یِتھَے کٔنۍ وَلہٕ بِہارو فُجرت ییٚمہِ ساتَن دٔریاوو منٛز نار یی کَڑنہٕ ٹھیٖک یا یِم مُختلِف چیٖز اللہ تعالیٰ ہَن ذِکِر کٔرۍ آفتا تارک وغیرہ یِم تہِ یِن پَتھر لاینہِ یِم ساروی سۭتۍ گژھِ اَکھ حالت برپا یۄس حالتَس اَندَر ٹَکراو آسہِ یَتھ اَندَر صِرف شور آسہِ سُے چھُ اللہ تعالیٰ کَران بیان القارعہ وما ادراک ما القارعہ اور تۄہہِ کُس زانہٕ راے تۄہہِ کُس ہیٚکہِ زانہٕ رٲیِتھ مخلوٗقاتَن منٛز مار یعنی اللہ تعالیٰ چھِ کَران بیان تۄہہِ چھو پَتہ سُہ قارعہ کیٛاہ چھِ دُنیاہَس منٛز چھا کانٛہہ یُس ہیٚکہِ تَمیُک نقشہٕ بیان کٔرِتھ ییٚمِس یہِ پَتہ آسہِ سُہ کیٛاہ آسہِ نہ یعنی کٕہٕنۍ چھُنہٕ دُنیاہَس منٛز سُہ یُس تۄہہِ ہیٚکہِ برابر ؤنِتھ کہِ سُہ قارعہ کیٛاہ آسہِ تَمہِ دۄہ کیٛاہ حالت گژھن اور کیٛازِکہِ سُہ چھُ اللہ تعالیٰ زانان سُہ حالت کیٛاہ آسہِ سُہ کوٗتاہ عجیٖب سُہ کوٗتاہ خوفناک چھُ کوٗتاہ یعنی عجیٖب تہٕ خوفناک چھُ سُہ تۄہہِ کُس ہیٚکہِ یہِ معلوٗم کَرنٲیِتھ یہِ چھُ صِرف اللہ تعالیٰ زانان کہِ سُہ کیٛازِ اللہ تعالیٰ سٕنٛز عظمت چھِ سُہ اَمہِ پَتَن کَران بیان وما ادراک ما القارعہ یوم یکون الناس کالفراش المبثوث وۄنۍ چھِ اللہ تعالیٰ تَمیُک اَکھ نقشہٕ کھینچان وَنان یوم سُہ دۄہ یکون الناس یِم دۄہ لوٗکھ آسَن کالفراش زَن آسَن تِمہٕ پوپرٮ۪ن ہٕنٛدۍ پٲٹھۍ المبثوث یِم زَن چھٔکرِتھ آسَن ٹھیٖک فراش چھِ أسۍ وَنان پوپٕرۍ یِم زَن آسان چھِ بَٹَرفٕلایز چھِ
یا یِم زَن أنٛدۍ أنٛدۍ نَژان چھِ نارَس آسان. اللہ تعالیٰ چھِ کَران بیان لوٗکَن ہٕنٛز حالت آسہِ یِہوٚے کَل فراش المبسوٗس. بیٚکِس جایہِ وٕچھ اَسہِ ییٚلہِ زَلزَلہ یِن, یُس حامِل اَکھ خاتوٗن آسہِ تٔمِس گِرِ پَنُن حَمل تہِ ٹھیٖک, سُہ دی نہٕ پنٛنِس بَچَس دۄد تہِ نہٕ کِہیٖنۍ سورت الحج سٕنٛدَر. گوٚو یِم مُختلِف حالات گژھن, سٲلِم آسان سُکاراہَس اَنٛدَر. یِتھَے کٔنۍ چھےٚ یَتھ جایہِ ذِکِر یِوان کَرنہٕ کہِ تُہۍ وٕچھُکھ تَمہِ دۄہ آسان لوٗکھ یِمَن پوپرٮ۪ن ہٕنٛدۍ پٲٹھۍ, مگر تِم آسَن کیٛاہ مبسوٗس شِکرٲیِتھ آسان. یعنی اگر تُہۍ وٕچھِو وٕنکٮ۪ن دُنیاہَس منٛز تہِ, اگر کُنہِ ساتہٕ تُہۍ وٕچھِو کہِ یُتھُے یَتھ جنٛگٕچ حالات آسان چھِ, بِلڈِنٛگ چھِ پٮ۪وان ؤسِتھ, سارے بِلڈِنٛگ چھِ پٮ۪وان ؤسِتھ, یا زَلزَلہٕ یِوان چھُ, یا خطرناک کانٛہہ یِژھ آفت یِوان چھِ اللہ تعالیٰ بَچٲیِن, کانٛہہ اِنسان چھا کٲنٛسہِ سۭتۍ روزان, سٲلِم چھِ ژَلان, سٲلِم چھِ پَنُن پان کیٛاہ یَژھان بَچاوُن. یہِ آسہِ سُہ دۄہ ییٚمہِ دۄہ صرف شور آسہِ. مطلب تُہۍ چھُو کُنہِ ساتہٕ چھِ أسۍ گَرَس منٛز بِہِتھ آسان شامَن, أسۍ چھِ پَتہٕ بوزان نیٚبٕرۍ کِنۍ چھُ شور گژھان یُس زَن فایَر اٮ۪مبُلٮ۪نٕس آسان چھِ, ٹھیٖک, أسۍ چھِ بوزان فایَر اٮ۪مبُلٮ۪نٕس ہُنٛد شور, أسۍ کیٛاہ چھِ سٲلِم گَرِ گژھان, سٲلِم چھِ گژھان گَرِ أسۍ بِہِتھ, یعنی اَکہِ حِساب نہٕ اٮ۪ٹٮ۪نٛٹِو تُکنُے, یہِ کیٛاہ دٔلیٖل چھِ گژھان. وۄنۍ اگر سُہ نزدیٖک آسہِ شور کَران سانہِ مکان نیٚبرٕ کَنۍ, أسۍ کیٛاہ کَرو زیادَے سٲلِم, کَم سے کَم نیرو أسۍ نٮ۪بَر تہِ ہُہ یہِ. وۄنۍ اگر یِتھَے کٔنۍ یِن 10 گاڑِ سٲنِس گامَس منٛز یا 15 گاڑِ یِم کَرَن شور, کیٛاہ کَرو گامہٕ وٲلۍ, سٲلِم نیرَن نہ اُکنُے. یا یِتھَے کٔنۍ ییٚمہِ ساتَن وۄنۍ قیامَت آسہِ, ییٚمہِ دۄہ یوٗتاہ زَبردست شور آسہِ, ٹَکراو آسہِ سارنٕے چیٖزَن, ہر اَکھ اِنسان کیٛاہ کانٛہہ اِنسان آسیٛا کٲنٛسہِ سۭتۍ, کٲنٛسہِ سۭتۍ آسہِ. اللہ تعالیٰ چھِ تی کَران ذِکِر کہِ اِنسانَن ہٕنٛز حالت آسہِ یہِ کہِ یِم آسَن یِتھ کٔنۍ فراش, یِتھ کٔنۍ یِم زَن پونٛپٕرۍ آسان چھِ بے شُمار, یِم چھِ پانہٕ آسان نجات ژھانٛڈان. وٕچھو یہِ أمۍ سٕنٛز حالت کیٛاہ چھِ, یہِ چھِ آسان دَپان کہِ اوٚتانۍ چھِ یہِ بِہِتھ, وۄنۍ ییٚلہِ لایِٹ آیہِ زالنہٕ, لیمپ آو زالنہٕ یا شمع آو زالنہٕ, یہِ چھِ اَتھ أنٛدۍ أنٛدۍ گَتھ کَران. کیٛازِ أمِس چھِ باسان میون نجات میلہِ أتی, بہٕ بَچہٕ أتی, گٔے چھِ پَنُن پان بَچاونٕچ کوٗشِش کَران, مگر یہِ چھِ أتھۍ منٛز أنٛدۍ أنٛدۍ گٔژھِتھ کیٛاہ چھِ کَران, یہِ چھِ أتی پٮ۪وان. چھا پوپُر چھُ یی گژھان, أمِس چھِ نارَس سۭتۍ یی گژھان, یہِ چھُ آسان أنٛدٕرۍ گۄڈٕ پَنُن پان بَچاوان, مگر یُتھُے یہِ پَتہٕ اَدُت بَچاوان بَچاوان, یہِ چھِ اَتھ آسان أنٛدۍ أنٛدۍ گَتھ کَران, یہِ چھِ أتھۍ منٛز پٮ۪وان. اِنسان ہٕنٛز یہِ حالت کہِ اِنسان آسان یعنی صرف گُمان, یِمَن آسہِ نہٕ کانٛہہ قرار کِہیٖنۍ, اَدٕ چھِ یِوان سُہ ریسٹ لیس آسان, یِمَن آسہِ نہٕ کانٛہہ قرار کِہیٖنۍ, کانٛہہ سکوٗن آسہِ نہٕ یِمَن کِہیٖنۍ تہِ نہٕ. اور اَمہِ پَتَن یِم یعنی یِتھ کٔنۍ آمُت چھُ بیٚکِس جایہِ قرآنَس اَنٛدَر, خۄش چھِ اَن اَبصارُہُم, یِہٕنٛز چشمہٕ آسَن واریاہ زیادٕ جُکِتھ, یَخرُجوٗنَ مِنَ الْأَجْدَاثِ, یِم آسَن نیرَن یِنۍ کَڑنہٕ قبرو منٛز, کَأَنَّهُمْ جَرَادُ مُنتَشِر, تَتہِ آو وَننہٕ کہِ یِم یِن قبرو منٛز کَڑنہٕ زَن آسَن یِمہٕ یعنی حالو, یِم آسان چھِ چھٔکرِتھ حالو. یعنی یُتھُے اِنسان اَکھ قیامت گژھِ, دُنیا گژھِ ختم, پَتہٕ یِن دُبارٕ تُلنہٕ دوٚیِم, یُس زَن بَس بادل موت چھِ, ییٚمہِ ساتہٕ یِن یِم قبرو منٛز کَڑنہٕ زَن آسَن یِم چھٔکرِتھ حالو, یِہٕنٛز یِتھ کٔنۍ تِم بے وَزَن, تِمَن چھِنہٕ کانٛہہ طاقت, تِم چھِ پیٚمٕتۍ آسان یِتھَے کٔنۍ محتعیٖن اِلَ الدَّاعی, اور یِم یِن اَمہِ پَتَن آسَن یِم آسَن پَنٕنۍ گَردَن تُکنُے یعنی کٔرِتھ یَپٲرۍ یِمَن بُلاوَن وول آسہِ. یِتھ کٔنۍ آو مُختلِف نَقشہٕ باقٕیَن جایَن قرآنہِ کریٖمَس اَنٛدَر ذِکِر کَرنہٕ. بیٚکِس جایہِ آو سُہ ذِکِر تہِ کَرنہٕ کہِ یوم یَفِرُ الْمَرْءُ مِنْ أَخِیهِ وَأُمِّهِ وَأَبِیهِ وَصَاحِبَتِهِ وَبَنِیهِ. یہِ کیٛاہ, یہِ چھُ زَبردَست ذِکِر. یوم یَفِرُ الْمَرْءُ, ییٚمہِ دۄہ ژَلان آسہِ, ٹھیٖک, کٔمِس نِش کانٛہہ نَفَر, یوم یَفِرُ الْمَرْءُ مِنْ أَخِیهِ, ییٚمہِ دۄہ نَفَر ژَلہِ پنٛنِس بٲیسٕے نِش. دُنیاہَس منٛز اگر تُہۍ وٕچھِو, اگر دُنیاہَس منٛز مُصیٖبت یِوان چھِ, پریشٲنی یِوان چھِ, نیٚبٕرۍ کِنۍ چھِ کانٛہہ حملہٕ کَران یا باقٕے, اوٚتانۍ اگر گَرٕ والٮ۪ن پانہٕ ؤنۍ آسہِ بٲیِس سۭتۍ کَتھ وَتھ تہِ نہٕ گژھان, وۄنۍ کیٛاہ چھِ گژھان اَمہِ وِزِ سٲلِم اٮ۪ٹٮ۪نٛٹِو, کیٛازِ وٕنہِ چھُنہ زُوَس پٮ۪ٹھ ووت نہ ہُمِس تہِ ووت أمِس, اَمہِ وِزِ کیٛاہ چھِ گژھان صلح, مگر یہِ چھِ قیامت سُہ دۄہ ییٚمہِ دۄہ اگر ژےٚ أمِس صلح تہِ ٲسی, یوم یَفِرُ الْمَرْءُ مِنْ أَخِیهِ وَأُمِّهِ وَأَبِیهِ وَصَاحِبَتِهِ, پنٛنہِ خانٛدارٮ۪ن تِمَن نِش تہِ, صاحِبَس نِش, ٹھیٖک, یُس یہِ ساتھی آسہِ تٔمِس نِش تہِ, وَصَاحِبَتِهِ وَبَنِیهِ, پنٛنہِ اولادَن نِش تہِ. بیٚیہِ نَتہٕ چھا مول موج اولادَن ترٛاوان, تُہۍ وٕچھِو ییٚتہِ اگر کیٚنٛہہ تہِ پرٛابلِم گژھان, سُنامی چھِ یا بَدَل کانٛہہ یِوان چھِ, مول چھِ مَران مگر بَچَن چھِ بَچاوان, مگر قیامت دۄہ آسہِ نہٕ سُہ کِہیٖنۍ. یِم آسَن سٲلِم دَپان أسۍ گٔژھۍ پانَے بَچٕنۍ, اَمہِ پَتہٕ چھُنہ آمُت کہِ تَمہِ دۄہ آسَن سٲلِم کیٛاہ پنٛنِسٕے پنٛنِس یعنی یَتھ اَنٛدَر. پَتہٕ آسہِ وَنان اِنسان کہِ سورُے کیٚنٛہہ دِمہٕ ہا بہٕ, مگر آز گوٚژھ بہٕ کیٛاہ لَبُن, نَجات. مَنفِل عرضِ جٔمیٖن, یعنی زٔمیٖنَس منٛز یہِ کیٚنٛہہ سُہ دِمہٕ بہٕ سورُے, مگر بہٕ گوٚژھ لَبُن نَجات, مگر سُہ لَبہِ نہٕ تَتھ جایہِ نَجات
یہ قیامتک نقشہ کھینچا اللہ سبحانہ تعالیٰ گئی دنیاچ یہ بے ثبت تہ رب العالمین کران بیان انسان حالت اس اتکن وتکون الجبال کالعہن المنفوش اللہ تعالیٰ کران بیان بے آسن پہاڑ وتکون اور آسن الپہاڑ یعنی الجبال پہاڑ کالعہن المنفوش تم آسن زن منفوش اس ونان یہ زن دونیت آسان الہن مراد گو پھمب ٹھیک تم آسان زن اکہ پھمبک پٹ یا رنگ برنگین پھمبک پٹ آسان تم یہ زن دونیت آسان کم آسان تت کن پہاڑ پہاڑ کتہ وزن یل تم وچھو دنیا مز اخ کن اگر تم وچھو کن پہاڑس پہ گسان کن پہاڑس پہ پتہ وچھان اخ کن سہ کن سہ بلڈنگ یس بڑ آسان مگر یتہ بڑ پہاڑ دنیا مز پہاڑن انسان سارن پہاڑن کھوتمت نہ انسان کھوتمت سارن پہاڑن مش کھوتمت اس کتن پہاڑن کھتمت مطلب یہ سمپل کھ عید بڑ پہاڑ دنیا مز اچھا یہ پہاڑ یوتا بوڑ آسان بن ولت زمین مز ام ترگن آسان بن زمین اندر چھ آسان گم عید بڑ پہاڑ اللہ تعالیٰ سن عظمت سے ہاں ام پتن یم پہاڑ آسان یوم تکون الجبال یم دہ پہاڑ آسان کل اہن منفوش یم آسان دونیت رنگ برنگی پھمبک پٹ دونیت رنگ برنگی گے یم کیا آسان بے وزن یم کیا آسان بے وزن اللہ تعالیٰ نژنائے تم دہ پہاڑن تہ یہ کس عظیم قدرت آس اللہ تعالیٰ سن تمہ سات یم سات اللہ تعالیٰ یم پہاڑن تہ نژنائے اتھ کن بیکس جائیں تہ قرآن کریمس اندر اللہ تعالیٰ کران بیان ویس الونک عن الجبالی یم تہ پہاڑن متعلق سوال کران فقل ونو ینسفھا ربی نسفا میون رب کر تم پور پور یعنی میون اللہ تعالیٰ کر تم پور پور دنن تم کر پور پور اللہ تعالیٰ کیا کم کر دنن دیک اللہ تعالیٰ ہر اک اعتبار اچھا اس ون آو کل اہن المنفوش تم آ رنگ برنگی پھمبن ہند پہ تھی دنیا مز پہاڑ کرہن کی بلو کی وائٹ تھوڑا کی گرے ٹھیک کی میچ رنگ گو پہاڑن قسم دنیا اندر گو پہاڑ اگر یت مضبوط تو وارہن لوکن سات دنیا مز سختی پریشانی اس کت چلان پت کت چلان آبادی پہاڑن کن آبادی چلان کمن کن پہاڑن ام برہم یم قوم اس تم تہ دبان دبان کہ اسی زیادہ طاقت ول مگر تم پنہ گھر بناوان کمن اندر پہاڑن اندر کی پہاڑن اندر مضبوطی ٹھیک تور ہکہ سہلاب یت کہین یا اگر تور ہوا طوفان آس تیل تہ پہاڑ تیل تہ ہاں تک نقصان تمہ آئی گھت کہین تہ سہ زمین دسان تین کہین تین ٹھیک یم سالم چیز آسن باوجود یا زلزل یتھے پہاڑن تمہ آئی سہ یعنی یہ کران کہین مگر تم باوجود اللہ تعالیٰ کران بیان یم پہاڑ یمن نژنائے اللہ سبحانہ تعالیٰ نوح علیہ السلام سن اس نیچو وسان امس ونان نوح علیہ السلام ول کھس ژٕ نائے آز کیٛازِ روٗد آز چھِ بٲرِش اللہ تعالیٰ اوس نہٕ اکھ عذاب اکھ ژٕ کھس اِرکب معنا اسہِ سۭتۍ کھس تٔمۍ کیٛاہ ووٚن تورٕ بہٕ کھسہٕ پہاڑس ٹھیٖک کیٛازِ ووٚن بہٕ کھسہٕ پہاڑس مطلب کیٛاہ قۄران چھِ اتہِ کیٛاہ چھِ تٔمۍ ووٚن کہِ بہٕ کھسہٕ پہاڑس یا سِمنی من الماء تٔمۍ ووٚن کہِ بہٕ کھسہٕ پہاڑس یا سِمنی من الماء یُس تٔمۍ یہِ ووٚن یا سِمنی من الماء تٔمۍ کیٛاہ کوٚر تَتھ جایہِ سُہ بیان تٔمۍ کوٚر تَتھ جایہِ سُہ بیان کہِ یہِ چھُ مےٚ اَکہِ طرفہٕ اَکھ سہارا اَکھ کوٚرُم نا ذِکِر گوٚو مگر اللہ تعالیٰ ہَن کیٛاہ کوٚر تَتھ جایہِ ذِکِر اللہ تعالیٰ کوٚر تٔمِس کوٚر لا آسِم الیوم آز چھَنہٕ بَچَن جاے کِتھ کٔنۍ کُنہِ ساتہٕ چھُ اِنسانَس باسان دُنیاہَس منٛز اگر یَتَن چھُ بہٕ کھسہٕ ہیوٚر کُن بہٕ کھسہٕ ہیوٚر کُن کُنہِ ساتہٕ اِنسان میٹیٖریلِسٹ اِنسانَس وٕنکٮ۪ن کِس اِنسانَس تہِ چھِ یِہوٚے نوح علیہ السلام سٕنٛدۍ نیٚچی سٕنٛدۍ پٲٹھۍ أمِس چھِ باسان یِم سبب دُنیاہَس منٛز چھِ یِمَے ہٮ۪کَن بَچٲوِتھ گٔژھتَن خبرٕے مےٚ چھِ کۭژاہ رۄپیہِ بہٕ ہٮ۪کہٕ گژھٕ بٮ۪مار گژھِ کیٛاہ گژھِ بہٕ گژھٕ ٹاٹا ہاسپِٹَل بہٕ گژھٕ چندی گڑھ بہٕ گژھٕ فارین بہٕ گژھٕ باقٕے ییٚلہِ اللہ تعالیٰ أمِس اِنسانَس سزا دِیہِ نہ أمِس ہیٚکہِ نہٕ بَچٲوِتھ کٕہٕنۍ تہِ نہٕ مہ ہیٚکٮ۪س بَچٲوِتھ یِتھَے کٔنۍ خبر کیٛاہ ٲسِن مےٚ چھِ رۄپیہِ بہٕ کَرٕ ہُہ بہٕ کَرٕ یہِ بہٕ گژھٕ پانَے بہٕ پٮ۪مہٕ نہٕ پَتھ زٕہٕنۍ تہِ نہٕ اِنسانَس یُتھُے اللہ تعالیٰ رَٹہِ تَتہِ ہیٚکہِ نہٕ سُہ بَچٲوِتھ گوٚو اِنسانَس گژھِ نہٕ پنٛنٮ۪ن چیٖزَن پٮ۪ٹھ سہارَن سَبَن پٮ۪ٹھ گژھِ نہٕ یہِ سہارا بَناوُن یہِ چھِ بیوقوٗفی اِنسانَس نوح علیہ السلام نہ چھِ ووٚن تہِ دوٚپُن ہے آز بہٕ کھسہٕ پہاڑ یا سِمنی مِنَل ما یِہوٚے بَچایہِ مےٚ پہاڑ کٔمۍ نِش آوٕ نِش گوٚو تٔمۍ سٕنٛز یہِ مٮ۪نٹَلٹی چھِ وٕنکٮ۪ن کٮ۪ن لوٗکَن سۭتۍ مٮ۪نٹَلٹی رَلان تٔمِس ووٚن مٲلۍ دوٚپنَس یہِ نہ ہیٚکی نہٕ ژےٚ بَچٲوِتھ ژٕ کَر خبر کیٛاہ تہِ یہِ ہیٚکہِ نہٕ بَچٲوِتھ اللہ تعالیٰ رَٹہِ کٲنٛسہِ ہیٚکہِ ہا بٔچِتھ اللہ تعالیٰ ویٚژھِ کٲنٛسہِ اِنسانَس مِثال بٮ۪مار کَرُن یا کیٚنٛہہ تٔمِس کُس دُنیُک طاقت ہیٚکہِ بَچٲوِتھ
اللہ تعالیٰ ویژھ کٲنٛسہِ شخصَس کہِ أمِس گوٚژھ یہِ تکلیٖف واتُن، تٔمِس کُس دُنیاہُک طاقت، کُس ڈاکٹر تہٕ کُس رۄپَے ہیٚکہِ تٔمِس بَچٲیِتھ؟ کٕہٕنۍ ہیٚکَس نہٕ بَچٲیِتھ. سِمپٕل کَتھ چھِ یِہے. اچھا، دُنیاہَس منٛز چھِ یِم سہارا آسان، اِنسان چھُ یِمَن سہارَن کُن گژھان پَتہٕ، ٹھیٖک، جٲیِز سبب چھِ جٲیِز اِختیار کَرٕنۍ، مگر یِتھ قیامتُک دۄہ آسہِ یِمے پہاڑ آسان، یِم آسان دۄن نہٕ یِوان، بیٚیہِ چھِ ہاوان أہٕنٛز بے صبٲتی، ٹھیٖک. اَمہِ پَتہٕ فَأَمَّا مَن ثَقُلَت، وۄنۍ ییٚلہِ یہِ سورُے کینٛہہ گژھِ گٔے دُنیا یہِ ختم، مگر اَمہِ پَتہٕ چھُ اللہ تعالیٰ کَران بیان، وۄنۍ چھِ قیامت گژھن واجٮ۪ن، ییٚلہِ یِم مومِن تُلنہٕ یِن، یِمَن چھُ وۄنۍ نیکَن عملَن نیکی ہُنٛد بَدلہٕ دیُن، بُرٕ عملَن بُرٕ بَدلہٕ دیُن، کینٛژھن جنت دیُن، کینٛہہ واتَن جہنمَس، اللہ تعالیٰ بَچٲیِن. رۄب کَران بیان فَأَمَّا مَن ثَقُلَت، پَس لیکِن سُہ شخص، مَن ثَقُلَت، ییٚمۍ سُنٛد گوٚب گژھِ، مَوازیٖنُہُ، تٔمۍ سٕنٛز میٖزان، یعنی ییٚمِس شخصَس تٔمۍ سٕنٛز ترٛکٕر میٖزان کیٛاہ گژھِ، گوٚب گژھِ، اللہ تعالیٰ کَران بیان فَہُوَ، پَس سُہ شخص چھِ فی عیشَتٕن رازِیَہ، سُہ چھُ عٲشہِ واجنہِ زِندگی اَندَر، خۄشحال زِندگی اَندَر. گٔے نہ وۄنۍ دۄیہِ قٕسمٕکۍ لوٗکھ، قیامَت گٔے، دُنیا گٔے تباہ. اَمہِ پَتہٕ ییٚمِس اِنسانَس وَزنی عملہٕ چھِ، نیک عملَس چھُ وَزَن، تٔمِس کیٛاہ چھُ، فَہُوَ فی عیشَتٕن، سُہ چھُ عٲشَس اَندَر، یعنی زِندگی بَسَر کَران، رازِیَہ، خۄشحال زِندگی اَندَر آسہِ سُہ، تٔمۍ سٕنٛز زِندگی آسہِ یَتھ اَندَر آرامٕے آرام آسہِ تٔمِس. پَتہٕ وَ اَما مَن، اور مگر سُہ شخص، مَن خفت، ییٚمِس ہلکہٕ گوٚو، موازیٖن ہو، تٔمۍ سٕنٛز میٖزان، ییٚمِس اِنسان سٕنٛز میٖزانہٕ ترٛکرٕ، موازیٖن، ہاں، ییٚمۍ سٕنٛز ترٛکرٕ کیٛاہ گٔیہِ، ییٚمۍ سٕنٛز ترٛکرٕ یعنی ییٚمۍ سٕنٛدۍ وَزَن کَم گٔیہِ، ہلکہٕ گٔیہِ، اللہ تعالیٰ کَران بیان فَأُمُّهُ ہاویہ، تٔمۍ سٕنٛز موج چھِ، فَأُمُّهُ، تٔمۍ سٕنٛز موج چھِ کُس، ہاویہ، تٔمۍ سٕنٛز موج کیٛاہ چھِ، ہاویہ چھِ جہنمُک ناو. ہاویہ مُراد گوٚو یُس واریاہ بۄن والہِ، یُس بۄن والہِ، سۄن والہِ، ٹھیٖک. تٔمۍ سٕنٛز موج چھِ ہاویہ، کٔمۍ سٕنٛز موج، کیٛازِ موج چھِ تھاوان اِنسانَس لٲگِتھ پنٛنِس یعنی سیٖنَس سۭتۍ، یا موج چھِ اِنسانَس کھۄنہِ منٛز رَٹان، یہِ چھِ ترٛاوان أمِس یَلہٕ، یِتھَے کٔنۍ یِتھَے کٔنۍ اُموٗ ہاویہ، مٲنۍ تو یِمَن لَلنایی جہنمٕے، زَبردَست اَکھ عبارت قۄرانہِ کٔرِتھ، اُموٗ ہاویہ، تِہٕنٛز موجی چھِ مٲنۍ تو یہِ جہنم، یہِ ہاویہ، وما ادراک ماہیہ، اور تۄہہِ کُس زان راے، تۄہہِ کُس چھِ یہِ زان راے، سُہ ماہیہ، یعنی سُہ کیٛاہ چھُ، سُہ ہاویہ کیٛاہ چھُ، یعنی مُراد چھُ کہِ سُہ چھُ اَکھ عظیٖم چیٖز اَکھ، تۄہہِ کُس زان راے دُنیاہَس اَندَر، کَتھ چھِ معلوٗم سُہ ہاویہ کیٛاہ چھُ. اللہ تعالیٰ کَران بیان نارُن، سُہ چھُ نار، مگر حامیہ، حامیہ مُراد کیٛاہ گوٚو، یعنی سُہ چھُ سُہ نار یُس زَن سخت گرم چھِ، یُس واریاہ زیادٕ یعنی زالنہٕ آمٕژ چھِ، یُس زَن سخت گرم چھُ. یِمَن کَہَن آیتہِ مُبارکَن اگر تُہۍ وٕچھِو، گۄڈنِکٮ۪ن آیتہِ مُبارکَن اَندَر کوٚر اللہ تعالیٰ ہَن ذِکِر کہِ الْقارِعَةُ مَلْقارِعَةُ وَمَا أَدْرَاكَ مَلْقارِعَةُ، گوٚو قیامتُک تذکِرٕ کہِ قارِعَہ، یِم سٲلِم چیٖز یِن ٹَکراونہٕ. اَمہِ پَتَن کوٚرُن بیان ذِکِر سۭتۍ یوم تَکُ یَکوٗنُ النَّاسُ کَالفَرَاشِ الْمَبْثُوثِ وَتَكُونُ الْجِبَالُ كَالْعِهْنِ الْمَنْفُوشِ، گوٚو اِنسانَن ہٕنٛز حالت کیٛاہ آسہِ تہٕ پہاڑَن ہٕنٛز حالت کیٛاہ آسہِ، گٔے دُنیا تہِ گژھِ تباہ اور اِنسان تہِ آسَن پریشٲنی حال. ییٚلہِ یِم آیت مُبارکہ مۄکلے یِم پانٛژھ، اَمہِ پَتَن کوٚر اللہ تعالیٰ بیان وۄنۍ چھِ نجات، فَأَمَّا مَن ثَقُلَت مَوَازِينُہُ فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ، ییٚمۍ سٕنٛز وَزَن دار آسَن تہٕ یِمہٕ ترٛکرٕ، سُہ آسہِ عٲش واجٮ۪ن زِندگی اَندَر. پَتہٕ کوٚرُن وَأَمَّا مَن خَفَّت مَوَازِينُہُ فَأُمُّهُ ہاویہ وَمَا أَدْرَاكَ مَا هِيَهْ نارٌ حامِيَہ، گٔے یُس یہِ جہنم والٮ۪ن ہُنٛد ذِکِر آو کَرنہٕ یا ژورَن سِٹیپَن اَندَر بیان کَرنہٕ، ٹھیٖک، جنت والٮ۪ن ہُنٛد آو، نیکوکارَن ہُنٛد آو وَننہٕ کہِ ییٚمۍ سٕنٛز وَزَن نیرَن عملہٕ. ییٚمہِ سورہ مارکہ منٛز کیٛاہ آو سَمٕجھ اَسہِ، ییٚمہِ سورہ مارکہ منٛز آو گۄڈنیُک سبق سَمٕجھ کہِ دُنیا یُس زَن چھِ، دُنیا چھِ فٲنی، دُنیا چھِنہٕ ہمیشہٕ روزَن وول کِہیٖنۍ تہِ نہٕ. اَمہِ سۭتۍ یُس زَن دوٚیِم بوٚڑ سبق آو اَسہِ سَمٕجھ کہِ یُس ییٚلہِ نہٕ یہِ دُنیا روزَن واجٮ۪ن چھِ، یہِ دُنیا ختم گژھن واجٮ۪ن چھِ، دُنیاہُک نِظام تباہ گژھن وول چھِ، تیٚلہِ پَزِ نہٕ أکِس اِنسانَس پَنُن دِل یَتھ دُنیاہَس سۭتۍ لَگاوُن کِہیٖنۍ. یعنی اِنسان چھُ کُنہِ ساتَن اَتھ دُنیاہَس سۭتۍ، مطلب فار اٮ۪کزامپٕل کانٛہہ نَفر وٕچھِ، لۄکُٹ بَچہٕ آسان چھِ، أمِس بَچَس چھِ أسۍ دِوان اَکھ تَماشہٕ اَکھ، چھِ سا دِوان کانٛہہ گٲڑۍ دِموَس یا کانٛہہ ڈال دِموَس، کانٛہہ تَماشہٕ دِموَس، یہِ چھِ اَتھ تَماشَس آسان گِنٛدان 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 آسان. یُس یہِ اَتھ گِنٛدان آسان چھِ، أمۍ سٕنٛز دُنیا کیٛاہ چھِ آسان، یِہوٚے، أمِس چھِنہٕ اَمہِ وَغٲر نٮ۪بَر یِوان سَمٕجھ کِہیٖنۍ، أمۍ سٕنٛز دُنیا چھِ یِہوٚے آسان. مگر اَسہِ بَڑٮ۪ن چھِ آسان پَتہ کہِ یہِ کوٗتاہ یہِ کۭتِس ٹایمَس روزِ، یہِ روزِ أڑِس ؤریَس، یہِ روزِ ؤریَس یا کینٛہہ ٹایمَس، گوٚو اَسہِ چھِ پَتہ آسان کہِ یُس یہِ بَچہِ چھِ اَتھ دُنیا، یہِ چھُنہٕ مطلب أمۍ سٕنٛز دُنیا چھِ وٕنکٮ۪ن یِژٕے. یِتھَے کٔنۍ چھِ أسۍ تہِ،
اَسہِ چھِ باسان یُس یہِ سٲرٕے دُنیا چھُنہ یہِ چھِ ہمیشہٕ روزان واجیٚنۍ، مگر یہِ دُنیا چھِنہٕ اَصٕل روزان واجیٚنۍ، سٲنۍ زِندگی تہِ یہِ چھِنہٕ روزان واجیٚنۍ. یُس شخص موٗد من مات قامت علیہِ قیامت، أمِس پٮ۪ٹھ آیہِ قیامت، سُہ کَرِ وَتھِ پَتہٕ تھوٚد دُبارٕ تور، موٗد تہٕ آیہِ تہِ قیامت تٔمِس. سَمجھ چھا یِوان؟ گوٚو اَمیُک سَمجھ آو کہِ ییٚلہِ یہِ دُنیا ختم زوال پذیٖر گژھن واجیٚنۍ چھِ، یَتھ دُنیاہَس چھُنہٕ یعنی ہمیشہٕ گی کِہیٖنۍ تہِ نہٕ، تیٚلہِ پَزِ أکِس اِنسانَس یَتھ دُنیاہَس سۭتۍ زیادٕ دِل تہِ لَگاوُن. دوٚیِم، یِتھَے کٔنۍ پَزَن نہٕ اِنسانَس زیادٕ اُمید تھاونہِ وابستہ دُنیاہَس پٮ۪ٹھ کِہیٖنۍ. یُس پانہٕ بے ثبات آسہِ، یُس پانہٕ بے قرار آسہِ، یَتھ نہٕ پانہٕ آسہِ ریزِسٹَنٕس کِہیٖنۍ، سُہ کیٛاہ اِنسان ہیٚکہِ تَتھ پٮ۪ٹھ تھٲیِتھ یعنی پنٛنہِ اُمید؟ سَمجھ چھا یِوان؟ گوٚو دُنیاہَس پٮ۪ٹھ چھِنہٕ أکِس اِنسانَس یِتھ کٔنۍ اُمید تھاونہِ کِہیٖنۍ تہِ. دوٚیِم سبق یُس زَن اَمہِ منٛز سَمجھ آو، سُہ گوٚو اِنسان چھِ واریاہ زیادٕ کمزور، اِنسان چھِ واریاہ زیادٕ کمزور. ییٚلہِ اللہ تعالیٰ یَتھ دُنیاہَس تباہ کَرِ، اورٕ یِم پہاڑ تہِ یِن نژناوُن، اِنسان ہٕنٛز حالت آسَن یِم آسَن پوپرَن ہِنٛدۍ پٲٹھۍ وُڑان، ٹھیٖک، گوٚو اَمہِ سۭتۍ کیٛاہ چھِ یِوان سَمٕجھ؟ اِنسان چھِ کمزور، سٲری مخلوٗقات چھِ کمزور، بیٚیہِ اِنسان تہِ کیٛاہ چھِ کمزور، مگر اِنسان چھا مانان بہٕ چھُس کمزور؟ نہ، اِنسان چھِنہٕ اکثر مانان، نہ چھِ یہِ پنٛنہِ زبٲنۍ سۭتی مانان کُنہِ ساتَن، اور نہ چھِ یہِ پنٛنہِ ایٹِچوٗڈ سۭتۍ مانان، حال زبانہِ حالہٕ سۭتۍ چھِنہٕ اِنسان مانان تہٕ بہٕ ہٮ۪کہٕ کیٚنٛہہ تہِ کٔرِتھ، أمِس چھِ تکبُر یِوان. گوٚو یُس یہِ اِنسانَس تکبُر یِوان چھِ، یُس یہِ اِنسان دَپان چھُ نہ مےٚ بہٕ ہٮ۪کہٕ کیٚنٛہہ، مےٚ چھُ یِتھ کٔنۍ، مےٚ چھِ طاقت، باقٕے چیٖز، یہِ چھِنہٕ پنٛنِس پانَس کمزور تہٕ محتاج سَمجھان کِہیٖنۍ. یہِ محتٲج سَمجھُن پَنُن پان، کمزور سَمجھُن پَنُن پان چھِ عبادت، پَنُن پان سَمجھُن کمزور یہِ کیٛاہ چھِ؟ یہِ چھِ عبادت. گوٚو یہِ پَنُن پان سَمجھُن کمزور یہِ چھِ عبادت، مگر چھِ اِنسانَس دولت یی، مال یی، رُتبہٕ یی، کانٛہہ بوٚڑ پرٛوفیشَن یی، اَمہِ پَتہٕ چھِ أمِس یہِ چیٖز گژھان مٔشِد. گوٚو یہِ سورہ مارکہ سَمجاوان ژٕ آس تہٕ خبر کیٛاہ تہِ، یِم پہاڑ ٲسۍتَن خبر کیٛاہ تہِ، مگر ییٚلہِ صُبحس اللہ تعالیٰ وُڑایہِ تَمہِ ساتہٕ ہیٚکہِ نہٕ یہِ بٔچِتھ. گوٚو اَمہِ سۭتۍ کیٛاہ چھِ یِوان سَمٕجھ؟ اِنسان سٕنٛز کمزوٗری. ترٛیٚیِم چیٖز چھِ یِوان سَمٕجھ، اللہ تعالیٰ سٕنٛز عظمت. کیٛاہ چھِ یِوان سَمٕجھ؟ اللہ تعالیٰ سٕنٛز عظمت، اللہ تعالیٰ سٕنٛز قُدرت. یُس اللہ تعالیٰ پہاڑَن ہیٚکہِ تُلِتھ، یُس اِنسان ہیٚکہِ نژنٲیِتھ، یُس زَن یوٗتاہ شور ہیٚکہِ کٔرِتھ برپا، قیامت ہیٚکہِ کٔرِتھ برپا، اِنسانَن تُلہِ اَمہِ پَتہٕ یا یہِ جہنم ہیٚکہِ بَنٲیِتھ، سُہ اللہ تعالیٰ کوٗتاہ عظمت وول آسہِ، سُہ کوٗتاہ قُدرت وول آسہِ. گوٚو اللہ تعالیٰ سٕنٛز عظمت سَمجھِنۍ، تٔمۍ سٕنٛز قُدرت سَمجھِنۍ، تٔمۍ سُنٛد طاقت سَمجھُن، یہِ عظمت سَمجھِنۍ، یہِ قُدرت سَمجھُن، تَتھ منٛز چھُ سُہ کُنُے زوٚن، یہِ چھِ توحیٖد اللہ تعالیٰ سُنٛد. اَمہِ سۭتۍ چھِ اِنسانَس توحیٖد بَڑان، اِنسانَس چھِ اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن بَڑان. اور اگر دُنیاہَس منٛز کانٛہہ قوم یا کانٛہہ نیشَن چھِ، یِم چھِ وٕنکٮ۪ن باسان پنٛنِس پانَس أسۍ چھِ سُپَر پاوَر، یِم چھِ زَبردَست طاقتہٕ وٲلۍ، یِم چھِ کیٚنٛہہ تہِ ہٮ۪کان کٔرِتھ، اللہ تعالیٰ ہَس پٮ۪ٹھ ییٚمِس یقیٖن آسہِ، ییٚمِس ایٖمان آسہِ، دَپہِ اللہ تعالیٰ چھُنہ وَنان کہِ بہٕ کَرٕ یِتھ کٔنۍ قیامت، اگر اللہ تعالیٰ ویٚژھِ سُہ ہیٚکہِ یِمَن صُبحس یہِ زٔمیٖن بوسہٕ کٔرِتھ. گژھان تہِ چھِ وٕنکٮ۪ن دُنیاہَس منٛز، کُنہِ ساتہٕ چھِ زَلزلہٕ یِوان، تَتہِ چھِ 30 لَچھ لوٗکھ مَران اَکے ساتہٕ، 20 لَچھ لوٗکھ مَران اَکے ساتہٕ. سُنامی آیہِ، تٔمۍ نیوٗ وٮ۪سٹَس نٮ۪صفہٕ تَباہ کٔرِتھ تَمہِ ساتَن، آو نہ. گوٚو مگر ییٚمہِ ساتَن اَسہِ باسان ہے نہ یِم کۭتیاہ طاقت وٲلۍ چھِ، یِمَن چھُنہٕ کِہیٖنۍ تہِ نہٕ گژھان، یِم چھِ نافرمٲنی کَران، نہ، اگر یہِ اَسہِ یقیٖن گژھِ اللہ تعالیٰ چھُ قُدرت وول، تَمہِ ساتَن چھِ اِنسانَس باسان نہ یہِ چھُ وۄنۍ اللہ تعالیٰ ڈیٖل دِوان، نہ تَمہِ ساتَن اللہ تعالیٰ ویٚژھِ سُہ چھُنہٕ کمزور، اللہ تعالیٰ چھا کمزور؟ اللہ تعالیٰ چھُنہٕ کمزور، چھُ اللہ تعالیٰ یِمَن ڈیٖل دِوان. سَمجھ آوا؟ ییٚلہِ سُہ یَتھ دُنیاہَس ہیٚکہِ ختم کٔرِتھ، وۄنۍ کیٛازِ ہیٚکہِ نہٕ سُہ یَتھ ختم. ژوٗرِم سبق یُس اَسہِ سَمجھ آو اَمہِ منٛز، سُہ گوٚو اَسہِ پَزِ کوٗشِش کَرٕنۍ ٲخرَت چہِ تیٲری خٲطرٕ. یہِ دُنیا چھِ عارضی، مگر اَسہِ پَزِ کوٗشِش کَرٕنۍ کَمہِ خٲطرٕ؟ ٲخرَت چہِ تیٲری خٲطرٕ، یعنی اَسہِ پَزِ کوٗشِش کَرٕنۍ ٲخرَت خٲطرٕ، گژھِ اَسہِ تیار روزٕنۍ، تٔمِس چھِ عمل کَرٕنۍ. رۄب العالمیٖن قۄربان، ییٚمہِ سٕنٛز عمل نیک نیرِ، تٔمۍ سٕنٛز وَزَن نی گوٚب نیرِ، سُہ آسہِ عٲش واجنہِ زِندگی اَندَر. گوٚو کینٛہہ لوٗکھ آسَن عٲشَس اَندَر، آرامَس اَندَر، کینٛہہ لوٗکھ آسَن جہنَمَس تہٕ سختی اَندَر، ٹھیٖک. گوٚو عٲش واجنہِ زِندگی اَندَر روزنہٕ خٲطرٕ چھُ ضٔروٗری کہِ اَسہِ چھِ ٲخرَت خٲطرٕ کیٛاہ کَرٕنۍ؟ تیٲری. اور اَمہِ منٛز شیٚیِم سبق یُس سَمجھ آو، سُہ گوٚو عملَن چھُ وَزَن گژھان، عملَن کیٛاہ چھُ گژھان؟ وَزَن. یُس وَننہٕ آو کہِ فَأَمَّا ثقوٗلت موازیٖنو، یِہٕنٛزٕ میٖزانہٕ ترٛکرٕ گۄبہِ گٔے، عملَن تہِ گژھِ وَزَن، عمل کَرَن وٲلِس تہِ گژھِ وَزَن، نامے عمالَن تہِ گژھِ وَزَن. کٔژَن چیٖزَن گژھِ وَزَن؟ ترٛٮ۪ن چیٖزَن. نمبر اَکھ، عملَن تہِ گژھِ وَزَن، ٹھیٖک. رسول اللہ فرمو عمل کیٛاہ چھُ؟ حُسن الخلق، ٹھیٖک. قیام دۄہ آسہِ ساروی کھۄتہٕ گوٚب کۄس عمل؟ حُسنِ اخلاق. یِتھَے کٔنۍ توحیٖد، یہِ آسہِ واریاہ گوٚب عمل، ٹھیٖک. گوٚو یِم عمل چھِ، عملہِ تہِ گوٚو وَزَن، یِم یِم اِنسان عمل کَرِ، یِمَن عملَن کیٛاہ گژھِ صُبحس؟ وَزَن قیام دۄہ. گوٚو اَسہِ پَزَن کَرنہِ تِم عملہٕ یِمو سۭتۍ گوٚو یِم زَن وَزَنٕے آسَن. صحیح بُخاریُک ٲخری حدیٖث کیٛاہ چھِ ذِکری منٛز؟ ہاں، کلمہ تانہِ خفیٖفہ تانہِ علی اللسان، زٕ کلمہٕ چھِ زبٲنۍ پٮ۪ٹھ ہلکہٕ، ہاں، حبیٖبہ تانہِ علی الرحمٰن، دۄنوَے چھِ ٹٲٹھ کٔمِس؟ رحمٰن رب العالمیٖن، ٹھیٖک. بیٚیہِ کیٛاہ؟ ثقیٖلہ تانہِ فی المیٖزان، یِم چھِ دۄنوَے کَتھ منٛز گوٗبۍ؟
یِم چھِ دۄنوَے گُبۍ کَتھ منٛز میٖزانَس منٛز ثقیٖلتانِ فی المیٖزان کیٛاہ کیٛاہ چھِ سُبحان اللہ وبِحمدِہ سُبحان اللہ کۭتیٛاہ لَٹہِ چھِ پَران یَتھ ہفتَس منٛز کٔژِ لَٹہِ پوٚرُو ہفتَس منٛز ہفتَس منٛز کٔژِ لَٹہِ پوٚرُو پوٚروٕ مطلب پوٚروٕ یَتھ ہفتَس منٛز گوٚو ذِکِر گوٚو صُبح اِنسانَس تَتہِ تام وَننہٕ کہِ یِمَن چھِ اَکھ زَبٲنۍ پٮ۪ٹھ چھِ اَتھ ٹایم لَگان کوٗتاہ سَہل چھُ پَرُن سُبحان اللہ وبِحمدِہ سُبحان اللہ العظیٖم اَتھ لَگیٛاہ ٹایم یہِ ما یہِ چھِ سِمپٕل کَتھ رِکاڈ کھۄتہٕ چھےٚ سَہل کِنہٕ رِکاڈ وَننہٕ کھۄتہٕ اَتھ چھِ پٮ۪وان تٲر کھَنٛج کَرنہِ اَکہِ اَندٕ پَتہٕ بیٚکہِ اَندٕ سُبحان اللہ وبِحمدِہ سُبحان اللہ العظیٖم ٹھیٖک اچھا گوٚو عملہِ تہِ گژھِ وَزَن یَتھ چھِ واریاہ عملہٕ ٹھیٖک دوٚیِم گژھِ عمل کَرَن وٲلِس تہِ وَزَن عمل نَفرَس تہِ گژھِ وَزَن یِتھ کٔنۍ عبدُاللہ بِن مسعود رضی اللہ عنہ سُنٛد چھُنا یِوان ییٚلہِ تِم کھٔتۍ مِسواک والنہِ بۄن کِنۍ ووٚتھ تھوڑا ہوا سۭتۍ یہِ تھوٚد ییٚلہِ تِمَن یِم زَنٛگہِ پٮ۪ٹھ تھوٚد ووٚتھ تِمَن آسہٕ یَپٲرۍ زَہِجہِ زَنٛگہٕ لوٗکَن آو اَسُن دوٚپُکھ ہے أمِس چھِ زَہِجہِ زَنٛگہٕ ٹھیٖک رسول اللہ فرمود تُہۍ چھُو أمِس پٮ۪ٹھ اَسان یہِ چھُ سُہ شخص ییٚمۍ سٕنٛز یعنی یِم آسَن قیام دُدہ اُہُد پہاڑَس کھۄتَن تہِ وَزنہِ گوٚو نَفرَس تہِ کیٛاہ گژھِ وَزَن یِتھ کٔنۍ بیٚکِس رِوایتَن دوران بیان کَرنہٕ کہِ قیام دۄہ یی سُہ نَفر یُس زَن واریاہ موٚٹ آسہِ کٲفِر مگر سُہ یا گُناہ گار کٲفِر سُہ آسہِ واریاہ موٚٹ لا یَزِن عِنٛد اللہ جناح بعوذہ تٔمِس آسہِ نہٕ مٔہِس برابر تہِ وَزَن قیام دۄہ کِہیٖنۍ کیٛازِ وَزَن کَمہِ سۭتۍ بَڑِ ییٚمِس آز زَنٛگ زَہِجہِ وَزَن کَمہِ سۭتۍ بَڑیو مۄچر سۭتۍ بَڑیوا کِنہٕ کالٹیٖزو سۭتۍ کالٹیٖزو سۭتۍ بَڑِ وَزَن وَزَن بَڑِ نہٕ ہُتھ کٔنۍ کِہیٖنۍ تہِ نہٕ یِتھَے کٔنۍ چھِ گوٚو عمل کَرَن وٲلِس تہِ گژھِ وَزَن پنٛنہِ کالٹیٖز چھِ بَڑاونہِ اَدَے نیرَن سانہِ ترٛکرٕ سانہِ وَزنہٕ وَزَن ٹھیٖک اور یِتھَے کٔنۍ چھِ وَزَن گژھان نامَے اعمالَن تہِ قیام دۄہ یِن نامَے اعمال تِم یِن ترٛاونہٕ ترٛکرِ پٮ۪ٹھ ییٚلہِ اِنسان پھَسان آسہِ حدیٖثِ بِتاقہ چھِ مشہوٗر چھُنا ییٚلہِ اَتھ منٛز وَننہٕ آو اِنسان سُنٛد نامَے اعمال یِم آسَن ہور تانۍ نظر پیلان اَتہِ آسَن گُنہٕے گُناہ پَتہٕ دَپہِ رۄبا بہٕ گوس وۄنۍ ہلاک پَتہٕ یی اَننہٕ لۄکُٹ اَکھ کاڈ اَکھ کاڈَس برابر بِتاقاہَن کاڈ اَکھ پَتہٕ یی تَتھ اَندَر آسہِ لا الہ الا سی ترٛاونہٕ سُہ گژھِ گوٚب ٹھیٖک گوٚو نامَے اعمالَن تہِ کیٛاہ گژھِ وَزَن گوٚو رۄب العالمیٖن کوٚر وۄنۍ ییٚمۍ سٕنٛز نامَے اعمال ییٚمۍ سٕنٛدِ وَزَن بٲری آسَن تَمہِ دۄہ سُہ لَبہِ کیٛاہ فی عیشَتٮ۪ن رٲضِیا سُہ آسہِ رٲضی وٲلِس زِندگی اَنٛد اور یُس شخص ییٚمۍ سٕنٛز نامَے اعمال کَمزور آسَن سُہ آسہِ کَتہِ جہنَمَس اَنٛدَر اُموٗ ہاویا تٔمۍ سٕنٛز موج آسہِ کیٛاہ ہاویا بۄن گِراوَن واجٮ۪ن سُہ بۄن گِراوَن واجٮ۪ن کیٛاہ چھِ نارُن ہامیا سُہ آسہِ دَزوُن نار یُس نہٕ ژھٮ۪تہٕ گژھِ کِہیٖنۍ تہِ نہٕ اللہ تعالیٰ بَچٲیِن اَسہِ تَمے نارِ جہنَم چھِ سُبحانَ اللہ تعالیٰ اِلٰہ اِلٰہ تَسْتَغْفِرُ اللہ تعالیٰ